أسۍ ٲسۍ تۄہہِ سۭتۍ اَتھ مُتعلق کَتھ کران آمٕتۍ زِ تُہُنٛد کیٛاہ مُقام چھُ مسیحیتس منٛز قونوٗنی طور۔ یُس مقام تۄہہِ منٛز قونوٗن چھُ مسیح سُنٛد خوٗن کِنۍ۔ عیسیٰ ہن ہیوٚت پرٛٮ۪تھ کانٛہہ سُہ چیٖز مٔلۍ تہٕ تَمیُک قۭمَتھ دیُتُن یَتھ مُتعلق وُنۍ مےٚ تۄہہِ سمجھٲومو۔ تِمو ہیوٚت مٔلۍ سانہِ باپتھ مذہب، تٔمۍ دیُت تَمیُک قۭمَتھ۔ تِمو ہیوٚت مٔلۍ تہٕ قۭمَتھ دیُتُکھ، تاکہِ اَسہِ میلہِ تحفہٕ۔ سُہ طاقت یَتھ مُتعلق بہٕ آز تۄہہِ سۭتۍ کَتھ چھَسو کران دۄہے۔ مگر أسۍ تھاوو فقط اَکی طریٖقہٕ تَتھ پٮ۪ٹھ حق، یوٚدوَے أسۍ سمٲجی طور زانو زِ تَتھ پٮ۪ٹھ کِتھ چھُ روزُن اَسہِ تہٕ تَتھ ماتحت کِتھ کٔنۍ چھُ روزُن۔ تَتھ منٛز روزنُک طریٖقہٕ چھُ تِمن سۭتۍ وقت گُزٲرِتھ، وعدس منٛز وقت گُزٲرِتھ، مسیحس منٛز بٔنِتھ روٗزِتھ تہٕ مسیحس پرٛٮ۪تھ تَتھ کامہِ منٛز شٲمِل کٔرِتھ یۄس تُہۍ کران چھِو۔ خۄدایَس سۭتۍ رِشتُک مطلب گوٚو نہٕ پرٛٮ۪تھ آتھوارِ چرچ گژھُن تہٕ بیٚیہِ آتھوارِ مٔشراوُن۔ یہِ مذہب گوٚو ہوٚکھ تہٕ بے زُو مذہب۔ یہِ گوٚو ہوٚکھ تہٕ بے زُو مذہب۔ عیسیٰ موٗد نہٕ اَمہِ باپتھ زِ اَسہِ میلہِ مذہب۔ سُہ موٗد اَمہِ باپتھ زِ تاکہِ أسۍ ہٮ۪کو بنٲوِتھ گوٚن، طاقتور ذٲتی رِشتہٕ خۄدایَس سۭتۍ مسیحس دٔسۍ۔ اَمیُک مطلب گوٚو یہِ زِ سُہ چھُ تُہنٛزِ زندگی ہٕنٛدِس پرٛٮ۪تھ پہلوَس منٛز شٲمِل گژھان، پرٛٮ۪تھ حصس منٛز۔ تۄہہِ سۭتۍ جُڑِتھ پرٛٮ۪تھ چیٖزَس سۭتۍ چھُ تِمن رِشتہٕ۔ تُہنٛزِ موج مستی سۭتۍ چھُ تس رِشتہٕ، تُہنٛدٮ۪ن پونٛسن سۭتۍ چھُ تس رِشتہٕ، تُہنٛدِس کھٮ۪نس چٮ۪نس سۭتۍ چھُ تس رِشتہٕ، تُہنٛدِس پننِس شریٖرس دیکھ بھال کرنس سۭتۍ چھُ رِشتہٕ، تُہنٛزِ کتھ باتھِ سۭتۍ چھُ، تُہنٛدِس سونٛچنس منٛز چھُ رِشتہٕ، تُہنٛدِس پرٛٮ۪تھ چیٖزس سۭتۍ چھُ خۄدایس رِشتہٕ۔ یہِ تُہۍ کران چھِو، تٔمِس چھُ تتھ سۭتۍ رِشتہٕ۔ تھوڑا بیٚیہِ وۄتلٲوِتھ ہٲوِو۔ کیٛازِکہِ یہِ چھُ پوٚز، تُہنٛدِ پونٛسہٕ آسن بینکس منٛز، مگر یوٚدوَے تِم تۄہہِ تگن نہٕ پرٛاوٕنۍ، تیٚلہِ گُزٲرِو تُہۍ غریٖبی منٛز لایف۔ بہٕ ہٮ۪کہٕ گٔژھِتھ تہٕ تُہنٛدِس کھاتس منٛز پونٛسہٕ جمع کرنٲوِتھ، مگر یوٚدوَے تۄہہِ ATMس منٛز تگوٕ نہٕ کڑٕنۍ، تیٚلہِ روٗزِو تُہۍ ہمیشہٕ غریٖب۔ بہٕ چھَس یِتھ پٲٹھۍ سمجھان، عیسیٰ ہن چھِ سٲنِس کھاتس منٛز شاندار چیٖز جمع کٔرمٕتۍ۔ مگر واریاہ مسیحی چھِنہٕ زانان زِ سُہ چھُ کِتھ کٔنۍ پرٛاوو أسۍ، یہِ خۄدایَن تِہنٛدِ باپتھ چھُ کوٚرمُت۔ آز کرو بہٕ تۄہہِ اکھ روحٲنی ATM card پیش۔ آمیٖن۔ تُہۍ ہیٚکِو وٕنکیٚس گٔژھِتھ تہٕ سُہ کٔڑِتھ، یہِ یژھِو۔ آمیٖن۔ وۄنۍ کرٕ بہٕ أکِس مِنٹس تس تابع روزنٕچ کتھ۔ بہٕ چھس کینٛہس وقتس ونان، میانہِ باپتھ چھُ تۄہہِ یہِ ونُن زِ حُکمٕچ تعمیٖل نہ کٔرِتھ تہِ ہیٚکِو تُہۍ سورُے کینٛہہ پرٛٲوِتھ، سُہ سٮ۪ٹھاہ بیوقوٗفی۔ میانہِ خیال چھُ واریاہ لٹہِ یُتھ تہِ سپدان زِ أسۍ چھِ لوٗکن تہِ سورُے ونان، یہِ مسیحس منٛز تِہُنٛد چھُ، مگر أسۍ چھِنہٕ تِمن ذِمہٕ دٲرین مُتعلق ونان کِہیٖنۍ تہِ۔ یہِ کرُن گٔے تۄہہِ سۭتۍ نااِنصٲفی، مگر بہٕ کرٕ نہٕ یہِ تۄہہِ سۭتۍ۔ تُہۍ ہٮ۪کو بُلٲوِتھ تہٕ تُہۍ ہیٚکِو ییٚتہِ پٮ۪ٹھ یہِ سونٛچان نیٖرِتھ زِ تُہۍ چھِو دُنیہٕکۍ ساروی کھۄتہٕ شاندار اِنسان۔ مگر بہٕ چھَسو نہٕ تۄہہِ یہِ تہِ وَنُن یَژھان زِ اگر نہٕ تُہۍ خۄداے سُنٛد مٲنِو، بہٕ چھَس نہٕ یہِ وَنان زِ تۄہہِ پَزِ پوٗرٕ پٲٹھۍ بٔرِتھ آسُن، بلکہِ بہٕ چھَس یہِ وَنُن یَژھان زِ اَسہِ پَزِ بنٛد کَرُن مقصد سان گۄناہ کَرُن تہٕ سونٛچُن، یہِ چھُنہٕ کانٛہہ مسلہٕ۔ مسلہٕ چھُ بیٚیہِ ناراضگی مُژُکری پٮ۪ٹھ۔ یہِ مسیح چرچس منٛز چھُ ہمیشہِ سپدان۔ وۄنۍ تہٕ پٔتمیو کینٛہہ ؤریو پٮ۪ٹھٕ، ینہٕ پٮ۪ٹھ بہٕ یِمن مضموٗنن پٮ۪ٹھ ہیٚچھناوان چھَس، تعلیٖم ہٕنٛدِس ٲخرس منٛز چھَس بہٕ ہمیشہِ سبھایہِ منٛز تِتھٮ۪ن لوٗکن، یِمن دُعایہِ ہٕنٛز ضروٗرت چھِ، ٹیٚچھرٕچ، ناراضگی، معٲفی تہِ نہ دِنہٕ تہٕ شرارت باپتھ اکہِ لٹہِ۔ تہِ سپدیو نہٕ یہِ زِ سبھایہِ منٛز ؤتھۍ نہٕ کھڑا 60% لوٗکو کھۄتہٕ کم۔ اسہِ سۭتۍ کیٛاہ چھُ یہِ اسہِ پَے لگان؟ سون دُنیا چھُ پٔزۍ پٲٹھۍ شرارتی مسیحو سۭتۍ بٔرِتھ۔ بہٕ چھَس یژھان زِ تُہۍ سوٗنٛچِو اَتھ مُتعلق، کیٛازِکہِ بایبلس منٛز چھُ لیٖکھِتھ زِ أسۍ چھُنہٕ آفتابس پننہِ شرارتس منٛز غروب دیُن گژھنہٕ۔ اَوٕ باپتھ تۄہہِ منٛز اگر ٹیٚچھر چھُ بٔرِتھ، ناراضگی، معٲفی نہ دِنۍ، تۄہہِ چھُو شرارتس منٛز، تُہنٛز زندگی منٛز چھِ مُژُکری تہٕ تۄہہِ چھُو پَے زِ بایبل چھُ ونان، تِم نِش چھِنہٕ پرٛاوان آزادی، مےٚ چھُنہٕ تتھ پٮ۪ٹھ وَش۔ یُتھ بہٕ محسوٗس کران، بہٕ چھَس نہٕ تتھ مُتعلق ونان یہِ مسلہٕ چھُ، بلکہِ تُہۍ ہیٚکِو معٲفی دِتھ، تُہۍ ہیٚکِو پننٮ۪ن دُشمنن باپتھ دُعا کٔرِتھ، تِمن دۄیہِ خٲر دِتھ، تُہۍ ہیٚکِو کٲنٛسہِ سۭتۍ کتھ کٔرِتھ، ییٚمہِ سۭتۍ تُہۍ ناراض ٲسِو، چاہے تۄہہِ محسوٗس سپدِ یا نہ۔ پوٚز چھُ یہِ زِ یوٚدوَے تُہۍ چھِو کرُن یژھان زِ خۄداے تۄہہِ کرنہٕ باپتھ ونان چھُ، سُہ چھُ سہل آسان۔ تیٚلی کٔرِو تُہۍ، تیٚلہِ چھِو نہٕ تُہۍ بڑان۔ مگر تُہۍ اگر مُشکِل آسنس پٮ۪ٹھ چھِو کران تہٕ امہِ باپتھ زِ تُہۍ چھِو خۄداے سۭتۍ محبت کران تہٕ تِہُنٛد حُکم چھِو مانان، کیازکہِ تُہۍ چھِو تہِ سورُے پرٛاوُن یژھان یہِ دیُناونہٕ باپتھ عیسیٰ موٗد۔ تۄہہِ چھُو پنُن روحٲنی ATM card استعمال کرُن، تۄہہِ چھُو خۄدایس لول بران، تُہۍ چھِو دُنیاہس منٛز پنُن صحیح طریٖقہٕ پیش کرُن یژھان۔ یُتھ سُہ یُتھُے تیُتھُے چھُ، أسۍ چھِنہٕ شرارتس منٛز آسان۔ خۄداے سُنٛد شُکریہ زِ سُہ چھُنہٕ اَسہِ پٮ۪ٹھ شرارت کران۔ کۭتیاہ چھِ اَمہِ کتھِ باپتھ خۄش زِ خۄدا چھُ سانہِ کھۄتہٕ زیادٕ مٲہِر؟ اَسہِ چھِ دُعا کرٕنۍ زِ خۄدا اَسہِ کرِ معاف سانٮ۪ن گُناہن پٮ۪ٹھ، اَسہِ کرِ تِتھ پٲٹھۍ معاف یِتھ پٲٹھۍ أسۍ دوٚیمٮ۪ن چھِ کران۔ اَسہِ پَزِ خۄش سپدُن زِ سُہ چھُنہٕ یہِ کران، مگر بنان چھُ سُہ کرِ یہِ۔ بہٕ ہٮ۪کہٕ نہٕ رٲتۍ راتس اتھ پٮ۪ٹھ پرٛچار کٔرِتھ۔ اتھ پٮ۪ٹھ چھَس نہٕ بہٕ پرٛچار کرنہِ آمٕژ، مگر مےٚ چھُ یہِ تھوڑا شٲمِل کوٚرمُت پننہِ زندگی منٛز یہِ نٮ۪بر کڑُن۔ شرارتس منٛز گٔژھِو مہ شۄنٛگنہِ۔ بایبل مُطٲبِق اَسہِ چھُنہٕ آفتابس پننہِ شرارتس پٮ۪ٹھ غروب دیُن گژھنہٕ۔ بہٕ ٲسٕس میٹرس کِس کوٗنس پٮ۪ٹھ شۄنٛگان تہٕ ونان، مےٚ مہ لاگ اتھٕ، تہٕ بہٕ ٲسٕس رٲتۍ راتس تۭران تہٕ غمگیٖن روزان۔ سُہ اوس کمل ؤلِتھ مٔدٕرۍ خواب وٕچھان۔ تہٕ جواب اوس توتہِ تی آسان، چاہے سُہ اَکہِ ہفتہٕ پتہٕ آسہِ یا بیٚیہِ دۄہ صُبحس اوس مےٚ تس معاف کٔرِتھ برٛونٛہہ کُن پکُن آسان۔ مےٚ اوس سُہ مٔشراوُن آسان، ترٛاوُن، خۄدایس پٮ۪ٹھ بھروسہٕ کٔرِتھ برٛونٛہہ پکُن۔ لوٗکھ چھِنہٕ پوٗرٕ پٲٹھۍ بٔرِتھ آسان۔ تِم ہٮ۪کن تِہُنٛد دِل دُکھٲوِتھ۔ تہٕ ییٚلہِ تہِ أسۍ لوٗکن پوٗرٕ پٲٹھۍ ٹھیٖک گژھنہٕ باپتھ دباو چھِ ترٛاوان، أسۍ چھِ پانس باپتھ پریشٲنی منٛگان۔ بہٕ کرٕ ییٚتٮ۪تھ بیٚیہِ اَکہِ کتھِ ہُنٛد ذِکر۔ بہٕ ونہٕ نہٕ اتھ مُتعلق وستار سان۔ مےٚ سوٗنٛچ زِ بہٕ نِمہٕ کٔڑِتھ اکھ زٕ گۄناہ۔ یہِ چھُنہٕ کانٛہہ غلطی، بلکہِ اکھ گۄناہ چھُ۔ اکھ چیٖز چھُ ییٚمیُک پاٹھ بہٕ پرٛٮ۪تھ وقتہٕ چھَس کران ہمیشہٕ۔ خۄداے سُنٛد یتھ پٮ۪ٹھ پاٹھ کرناونہٕ کِنۍ چھَس بہٕ تھٔچمٕژ، تہٕ سُہ گوٚو ٲس۔ میانہِ خیال چھُ بایبلس منٛز کُنہِ تہِ بیٚیہِ چیٖز کھۄتہٕ زیادٕ سٲنِس ٲسس سانٮ۪ن لفظن ہٕنٛدِس طاقتس مُتعلق لیٖکھِتھ۔ ٲخرس منٛز چھُ خۄداین ووٚنمُت، گاش یِیِن۔ مےٚ چھِ سٮ۪ٹھاہ خوشی زِ تِمو ووٚن یہِ۔ یہِ چھُ خراب حالس منٛز، یہِ ترٛٲوِوُن۔ زینُک تہٕ مرنُک طاقت چھُ زیوِ منٛز۔ لوٗکھ چھِ فضوٗل کتھ کران، نٮ۪نداے، بے بُنیاد کتھٕ، شکایت کرٕنۍ تہٕ دوٚیمٮ۪ن ہٕنٛدۍ راز ونان۔ بہٕ چھُس تمہِ طریٖقہٕ کِنۍ تنگ آمُت، یِتھ کٔنۍ زن مسیح دوٚیمٮ۪ن مسیحن سۭتۍ تِمن مُتعلق کتھ چھِ کران۔ مہربٲنی کٔرِتھ بوٗزِو مےٚ آز۔ مہربٲنی کٔرِتھ بوٗزِو۔ بوٗزِو، بوٗزِو مےٚ آز ٹی وی دٔسۍ وٕچھن والٮ۪و، مہربٲنی کٔرِتھ بوٗزِو مےٚ۔ خۄداے چھُ پٔزۍ پٲٹھۍ اکھ اصل تحفہٕ تیار تھوٚومُت اسہِ باپتھ۔ سُہ مٔلۍ ہٮ۪تھ چھُ قۭمتھ دیُتمُت۔ مٔلۍ ہٮ۪تھ قۭمتھ دیُتمُت۔ اَسہِ چھُ صرف سُہ پرٛاونُک طریٖقہٕ ہیٚچھُن۔ اَسہِ چھُ تَتھ منٛز تہٕ تَس تابع روزُن۔ خۄداے سۭتۍ گُزٲرِو وق، تِہنٛز حٲضری منٛز روٗزِو۔ سُہ چھُ تۄہہِ پننہِ زندگی ہٕنٛدۍ کمزور پہلوَن پٮ۪ٹھ فتح گژھنہٕ باپتھ طاقت دِوان۔ تُہۍ ہیٚکِو نہٕ کٲنٛسہِ معاف کٔرِتھ، ییٚمۍ تُہُنٛد دِل آسہِ دُکھومُت، یوٚدوَے تُہۍ خۄدایَس سۭتۍ وق گُزٲرِو نہٕ تہٕ تَس نِش چھُ کرنُک طریٖقہٕ تہٕ طاقت پرٛٲوِو۔ بہٕ چھَس زانان سٮ۪ٹھاہ زکھ واتناوُن پتہٕ کیُتھ چھُ محسوٗس سپدان۔ پٔزۍ پٲٹھۍ، مےٚ سۭتۍ چھُ یُتھ سپدان روزان۔ یہِ چھُنہٕ تیُتھ کینٛہہ تہِ، یہِ تُہنٛدِ زندگی منٛز اَکہِ لٹہِ سپدِ، دُبارٕ چھُنہٕ سپدان۔ أسۍ کرو یِژھن کتھن ہُنٛد تجرُبہٕ توٚتام، یوٚتام أسۍ زندگی روزو۔ لُکھ دُکھاوَن سون دِل، اَسہِ کرن مایوس، اَسہِ واتناوَن زکھ تہٕ حٲران کرن۔ اَسہِ پزِ سورُے مٔشراوُن، کیازکہِ یُتھ نہٕ کرنس پٮ۪ٹھ چھِ أسۍ تتھ کامہِ منٛز رُکاوٹ انان، یہِ خۄدایَن مسیح ذٔریعہٕ سانہِ باپتھ چھُ کران آسان۔ شیطان چھُ ناراضگی رُکاوٹہِ ہٕنٛدۍ پٲٹھۍ استعمال کران۔ سُہ چھُ لوٗکن تۄہہِ شرارت کرنہٕ باپتھ تہٕ پریشان کرنہٕ باپتھ سوزان۔ سُہ چھُ بقایا نیک ارادن والٮ۪ن تہِ مسیحو دٔسۍ تہِ کٲم کران۔ سُہ چھُ تِہنٛز کمزوریو دٔسۍ تہِ کران تۄہہِ شرارت کرنہٕ باپتھ، تاکہِ تُہۍ کٔرِو خۄدایَس منٛز بڑُن بنٛد۔ بہٕ چھَس تُہنٛدِ بوزنہٕ کھۄتہٕ جان پرچار کران۔ کۭتیاہ ونن از کم سے کم یہِ زِ ٹھیٖک چھُ، جویس؟ بہٕ چھُس معاف نہ کرنس مُتعلق دُعا کرن وول۔ بہٕ چھُس یہِ کرُن شروٗع کرن وول آز۔ تہٕ بیٚیہِ منٛگہٕ بہٕ خۄدایَس مدد اَتھ مُتعلق، کیٛازِکہِ بہٕ چھُس سمجھان زِ یہِ چھُ تیُتھُے مسلہٕ، شرارت تہٕ مسیح چھُ اکھ أکِس بالکل الگ آسان۔ دراصل چھُ محبت مسیحُک ساروی کھۄتہٕ اہم مضموٗن۔ تُہۍ ہیٚکِو نہٕ محبت تہٕ مسیحیت الگ کٔرِتھ۔ تِم دۄنوَے چھِ کُنی۔ مسیحیت چھُ خۄداے سُنٛد محبت اپناوُن، پانس صحت مند صحیح طریٖقہٕ محبت کرُن ہیٚچھُن، تہٕ سُہ چھُ محبت پانس منٛز وسنہٕ دیُن أکِس دُکھی دُنیاہس کُن۔ میون مطلب چھُنہٕ یہِ زِ صرف یوٗتاہ، اَمیُک مطلب گوٚو نہٕ تُہۍ چھِو شرارتی مسیح۔ یہِ چھُ سپدان مانو دۄن الگ چیٖزن اِکوَٹہٕ کرُن۔ تُہنٛدِ روحٲنی زندگی پٮ۪ٹھ چھُ خراب اثر پٮ۪وان، ییٚلہِ تُہۍ شرارتس منٛز چھِو روزان۔ تُہنٛدِس یقیٖنس چھُ خراب اثر پٮ۪وان، ییٚلہِ تُہۍ شرارتس منٛز چھِو روزان۔ یہِ چھُ تۄہہِ غمگیٖن بناوان، ییٚلہِ تُہۍ شرارتس منٛز چھِو روزان۔ شیطانس چھِ کٲم کرنہٕ باپتھ دروازٕ مٕژراونہٕ یِوان۔ شرطیہ وعدس منٛز چھِ ییٖتیٛاہ ؤری گُزارنہٕ پتہٕ پزِ اَسہِ خبردار روزُن۔ اَسہِ چھِ حُکمٕچ تعمیٖل کرنہٕ کھۄتہٕ زیادٕ تعلیٖم میلان۔ أسۍ کۭتیٛاہ اِشارن ہٕنٛز ضروٗرت چھِ معٲفی دِنہٕ باپتھ، زانان چھِو؟ کیٛازِکہِ سٲنۍ جذبات چھِ شٲمِل آسان تہٕ أسۍ چھِ جذباتن ہُنٛد مانان، ٹھیٖک، اَسہِ چھُ محسوٗس گژھنہٕ پٮ۪ٹھٕ کینٛہہ کرُن۔ پٔزۍ پٲٹھۍ چھُ اَسہِ محسوٗس گژھنہٕ پٮ۪ٹھ کینٛہہ کرُن۔ بایبل مُطٲبِق پنُن من کٔرِو درٛڑ، تہٕ ییٚلہِ تُہۍ مسیحس منٛز زِندٕ آیوٕ کرنہٕ، کُلسِیو 3 مُطٲبِق، تہٕ جنتی چیٖز ژھٲنٛڈِوکھ ییٚتہِ مسیح چھُ تہٕ خۄدایس دٔچھنہِ طرفہٕ چھُ بِہِتھ تٔتتھٕے۔ زٔمیٖن کٮ۪ن نہٕ، مگر جنتہٕ کٮ۪ن چیٖزن کُن دِیِو ظۄن۔ اَمہِ باپتھ چھَس بہٕ تۄہہِ کینٛہَن کتھن پٮ۪ٹھ من لگاونہٕ باپتھ ونان۔ بہٕ چھَس یژھان زِ تُہۍ کٔرِو فٲصلہٕ۔ پٔزۍ پٲٹھۍ چھَس یژھان تُہۍ کٔرِو فٲصلہٕ، تُہۍ زُوِو نہٕ شرارتس منٛز۔ تُہۍ کٔرِو گۄڈَے فٲصلہٕ زِ ییٚلہِ تُہۍ کانٛہہ ناراض کٔرِو، تُہۍ دِیِو تس معٲفی گۄڈٕ۔ گۄڈٕ بنٲیِو اَمیُک منصوٗبہٕ، اَتھ مہ پرٛٲرِو زِ یہِ وٕچھو زِ زکھ واتنہٕ پتہٕ کیُتھ چھُ محسوٗس سپدان۔ بہٕ چھَسا پوٚز وَنان، مےٚ چھُ گۄڈَے فٲصلہٕ کوٚرمُت۔ تُہۍ کٔرِو مےٚ ناراض، بہٕ دِمو تۄہہِ معٲفی، بہٕ ٲسٕس نہٕ گۄڈَے یِژھ۔ بہٕ دِمہٕ نہٕ شیطانس پننہِ زندگی ژوٗرِ نِنہٕ۔ مےٚ چھُ گۄڈَے یِتھ کٔنۍ واریاہ کینٛہہ راورومُت، وۄنۍ چھَس نہٕ بہٕ راوراوُن یژھان۔ مےٚ کوٚر فٲصلہٕ، بہٕ روزٕ نہٕ یِتھٮ۪ن وورٕ وورٕ کرن وٲلۍ منفی سونٛچ والٮ۪ن تہٕ بدمزاج لوٗکن سۭتۍ وۄنۍ، یِم پانس پٮ۪ٹھ رحمہٕ سۭتۍ بٔرِتھ آسن۔ بہٕ چھَس نہٕ بوزُن یژھان پانس پٮ۪ٹھ رحمٕچ کتھ زِ یُتھ چھُ سُہ تیُتھ چھُ دُنیاہس منٛز أسۍ۔ بہٕ چھَس بوزُن یژھان أسۍ چھِ فتح یاب کھۄتہٕ بٔڑۍ۔ وٕچھِو، بہٕ چھَس پٔزۍ پٲٹھۍ لوٗکن ہٕنٛدۍ مسلہٕ بوزان، مگر واریاہ لوٗکھ چھِنہٕ پنٕنۍ مسلہٕ أنٛزراوُن یژھان۔ تِم چھِ صرف پرٛٮ۪تھ لٹہِ تۄہہِ میٖلِتھ 20 لٹہِ تۄہہِ ونُن یژھان۔ تہٕ تُہۍ نہٕ، بہٕ چھَس پوٚز وَنان، یہِ چھُنہٕ خراب آسان۔ تُہۍ چھِو پنٕنۍ روحٕچ حفاظت آسان کران۔ تُہۍ ہیٚکِو نہٕ ژھۄٹھ، ژھۄٹھ، ژھۄٹھ ترٛاونٲوِتھ، کیٛازِکہِ یہِ کرنہٕ پتہٕ لٔگِو تُہۍ جلدی سونٛچنہِ، آ، میٛٲنۍ چھِ زندگی سٮ۪ٹھاہ گھٹیا باسان۔ اَوٕ کِنۍ چھُ تۄہہِ اکھ فٲصلہٕ کرُن، بہٕ بناوٕ کینٛہہ دوست یِم روحٲنی طور صحت مند آسن۔ بہٕ ژارکھ کینٛہہ تِتھۍ لوٗکھ یِم لالچی آسن نہٕ، یِم وفادار آسن۔ بہٕ روزٕ زکوٰۃ دِنہٕ والٮ۪ن سۭتۍ، بہٕ روزٕ نہٕ یِتھٮ۪ن لوٗکن سۭتۍ یِم خۄش آسن نہٕ روزان۔ تِمن لوٗکن کیٛاہ بنہِ یِمن مسلہٕ آسن، تِہنٛز مدد کٔرِو۔ پرٛٮ۪تھ کانٛہہ مُمکِن مدد کٔرِو، مگر تُہۍ چھِو پننہِ حفاظت تہِ کران، تۄہہِ چھُو خۄدایَس منٛز طاقتور تہِ بنُن، کیٛازِکہِ یُتھ نہٕ کرنہٕ پٮ۪ٹھ کۭتیٛاہ چھِ زانان زِ مسلن منٛز آسن وٲلۍ لُکھ چھِ تۄہہِ منٛز سورُے ژٔہِتھ نِوان۔ یوٚدوَے تُہۍ تِمن یہِ کرنہٕ دِیِو، جلدی روزِ تۄہہِ نِش زِندٕ روزنس باپتھ کِہیٖنۍ تہِ۔ کیٛازِکہِ تہِ چھِ پرٛٮ۪تھ وقتہٕ تۄہہِ منٛز زِندگی ژٕہان آسان۔ مےٚ آو ٲخرس منٛز یہِ سمجھ، ییٚلہِ مےٚ 4 ؤرین کٲنٛسہِ ہٕنٛز مدد کرنٕچ کوٗشش کٔر، تہٕ تِمن ووت نہٕ تیٚلہِ تہِ فٲیدٕ۔ یا ٲسۍ نہٕ مےٚ مدد کرُن تگان، یا ٲسۍ نہٕ تِم۔ پٔزۍ پٲٹھۍ، شیطان کروٕ تۄہہِ بےٚ زُو۔ پنُن من کٔرِو تیار۔ بہٕ چھُس خۄداے سُنٛد حُکُم مانن وول، خۄداے سٕنٛدِ مدتہِ منٛز مانن وول۔ پنُن من کٔرِو تیار، بہٕ چھُس اکھ باادب انسان۔ تُہنٛدِ زندگی منٛز ادب گژھِ آسُن۔ تۄہہِ پزِ پننہِ مُصیبتُک تہٕ پننہِ لطفُک منصوٗبہٕ بناوُن۔ تۄہہِ شاید یژھِو امیُک مطلب زانُن، بہٕ چھَس ہفتس منٛز ترٛٮ۪ن دۄہن ورزش ہٕنٛز منصوٗبہٕ بناوان، تیٚلہِ چھُ مےٚ لطف میلان، ییٚلہِ بہٕ پانس چھَس وٕچھان۔ تُہۍ ہیٚکِو نہٕ صرف لطفُکُے یوت منصوٗبہٕ بنٲوِتھ۔ تۄہہِ چھُنہٕ پانس ٲنس منٛز وٕچھِتھ وَنُن، "کاش، بہٕ آسہٕ ہا نہٕ یُتھ"، پانس بنٲیِو۔ بنٲیِو باادب، پنُن قۭمتی پونٛسُک اُڑاونُک منصوٗبہٕ مہ بنٲیِو، پانس نہ وننُک منصوٗبہٕ بنٲیِو۔ ییٚلہِ تُہۍ کُنہِ شاپنگ مالس منٛز گٔژھِو، حدس منٛز پونٛسن پٮ۪ٹھ زِندٕ روزنُک منصوٗبہٕ بنٲیِو، تیٚلہِ بٔنِو تُہۍ پونٛسہٕ بچاونُک نقد سامان مٔلۍ ہٮ۪نس لایق۔ پٔزۍ پٲٹھۍ۔ تۄہہِ چھُنہٕ صرف لطفُکُے یوت منصوٗبہٕ بناوُن۔ پنُن من کٔرِو تیار، اَکہِ نَوِ زِندگی باپتھ کٔرِو تیار۔ پنُن من کٔرِو تیار، ؤنِو، بہٕ روزٕ نہٕ ییٚتہِ نیرنہٕ وقتہٕ تیُتھُے اِنسان، یُتھ یوت یِنہٕ وِزِ اوسُس۔ بہٕ گُزارٕ نہٕ شرارتس منٛز زِندگی۔ بہٕ گُزارٕ نہٕ پنُن کلہٕ بۄن تھٲوِتھ زِندگی۔ بہٕ کرٕ پاٹھ، بہٕ اَنہٕ پننہِ زِندگی منٛز ادب۔ بہٕ گُزارٕ خۄدایَس سۭتۍ وقت، بہٕ کرٕ وعدُک اقرار۔ بہٕ پرٛاوٕ پرٛٮ۪تھ سُہ چیٖز، یہِ دِوناونہٕ باپتھ عیسیٰ موٗد۔ بہٕ چھُس کلہٕ لٔٹ نہٕ، ہیٚرِ کنہِ چھُس بۄنہٕ کنہِ نہٕ، بہٕ چھُس گۄڈے شیطان سٕنٛدٮ۪ن دوٗتن ہارنٲوِتھ فتح یاب سپُدمُت۔ کیازکہِ مےٚ منٛز روزن وول چھُ تسٕنٛدِ کھۄتہٕ عظیٖم یُس دُنیاہس منٛز روزان چھُ۔ بہٕ زُو بے خوف، بہٕ بنہٕ بے خوف۔ یاد تھٲیِو، بے خوف آسنُک چھُنہٕ ناکار۔ سُہ گوٚو نہٕ صرف کرٛکھ دِنۍ تہٕ لڑایہِ گوٚر آسُن۔ پٔزۍ پٲٹھۍ چھَس پاک بے خوفی ہٕنٛز کتھ کران، یِژھ بے خوفی ہٕنٛز کتھ زِ تُہۍ ٲسِو تھر تھر اژان، توتہِ ٲسِو تُہۍ بٔڑِتھ تہِ کران، یہِ تۄہہِ یقیٖن آسہِ زِ خۄدایَن چھُ تۄہہِ کرنہٕ باپتھ ووٚنمُت۔ بے خوف آسنُک چھُنہٕ یہِ معنی زِ تُہۍ کٔرِو نہٕ خوفُک تجرُبہٕ، بلکہِ یہِ زِ تُہۍ کٔرِو تی۔ آمیٖن۔ کیٛاہ تُہُنٛد خیال چھا بے خوف لُکھ تِم آسان یِم زانٛہہ تہِ خوفُک تجرُبہٕ چھُنہٕ سپدان؟ نہ، تِم چھِ یِتھۍ لُکھ آسان یِم ونان چھِ، "خوف ہیٚکہِ نہٕ میانہِ زندگی پٮ۪ٹھ حق جمٲوِتھ، بہٕ چھُس خوفُک تجرُبہٕ کران، مگر مےٚ چھِ پَے زِ خوف کیٛاہ گوٚو۔ خوف چھُ اکھ ژوٗر، بہٕ چھُس زانان سُہ چھُنہٕ یژھان کینٛہہ، مگر خۄدایَن چھُ مےٚ اکھ روح دیُتمُت یُس زن پاک چھُ۔" اکھ صحت مند من آسنُک کیٛاہ مطلب چھُ آسان؟ اَسہِ نِش چھُ مسیح سُنٛد من۔ بہٕ چھَس پرٛٮ۪تھ صُبحس ویٖناہَس پٮ۪ٹھ اَمیُک اقرار کران۔ بہٕ چھَس روحٲنی من سان سونٛچان، شریٖرکہِ من سۭتۍ نہٕ۔ بہٕ چھَس سونٛچان جان چیٖزن، خوٗبصوٗرت تہٕ اَصٕل چیٖزن مُتعلق۔ بہٕ چھَس پزن کتھن باپتھ سونٛچان، طاقتور کتھن مُتعلق چھَس سونٛچان۔ مےٚ منٛز چھُ مسیح سُنٛد من۔ جان گٔیو اگر تُہۍ شیطانس پٮ۪ٹھ صُبحس حق جماونہِ ہیٚچھِو۔ یُتھُے تہِ تُہۍ پنُن دۄہ شروٗع کٔرِو، یہِ مہٕ سوٗنٛچِو، "بہٕ چھُس خوفزد۔" اتھ جایہِ سوٗنٛچِو واریاہ پاک کتھ۔ مےٚ چھُ خوف، بہٕ ہٮ۪کہٕ نہٕ خۄدایَس نِش بوٗزِتھ۔ تہٕ یوٚدوَے بہٕ یہِ کانٛہہ قدم تُلہٕ، سُہ ما آسہِ کانٛہہ غلط، یہِ خۄدایَس خلاف آسہِ۔ مےٚ چھُ خوف زِ خۄداے روزِ نہٕ مےٚ خۄش۔ مےٚ چھُ خوف زِ حالات سُدھرن نہٕ زانٛہہ۔ کیٛاہ بنہِ یوٚدوَے میٛانہِ زِندگی ہمیشہِ یِژھٕے روزِ؟ کیٛاہ بنہِ یوٚدوَے تُہۍ بدلیو نہٕ؟ کیٛاہ بنہِ یوٚدوَے یِم شُرۍ بدلن نہٕ؟ مٲنِو، میون خاندر بدلہِ نہٕ زانٛہہ، کیٛاہ بنہِ؟ میٲنۍ خاندارٮ۪ن بدلہِ نہٕ زانٛہہ۔ مےٚ چھُ خوف، بہٕ روزٕ ہمیشہِ کُنی زوٚن۔ بہٕ چھُس ہارنَس کھوژان، مےٚ چھُ خوف میٲنِس نوکری ما گژھِ اَتھٕ۔ بہٕ چھُس مٲلی حالاتن کھوژان، پننٮ۪ن جذباتن۔ یِژھ کتھ چھےٚ، تُہۍ چھِو نہٕ تیٚلہِ یہِ پران زٕہٕنۍ تہِ۔ یا شاید ٲسِو پران، مگر تُہۍ چھِو نہٕ یہِ فرض سمجھِتھ کران، تہٕ یہِ چھَنہٕ یِتھ کٔنۍ اپناوٕنۍ زِ مٲنِو، یہِ چھِ تُہنٛز زندگی۔ ییٚلہِ پاک روح مےٚ پٮ۪ٹھ یی، مےٚ منٛز یی طاقت۔ لوٗکا 10:19، یہِ لگٲیِو سکرینس پٮ۪ٹھ، 10:19۔ یوٚدوَے تُہۍ یہِ اکھ وعدٕ پننِس روحس منٛز سمٲیِو تہٕ تُہۍ بٔنِو اکھ فتح یاب۔ وٕچھِو، مےٚ چھُمو تۄہہِ سۄرپن تہٕ بِچھن لتہٕ منٛز کرنُک، دُشمنس ہارناونُک طاقت دیُتمُت، تہٕ کُنہِ چیٖزس سۭتۍ سپدِو نہٕ تۄہہِ ہار زانٛہہ۔ یُتھ چھُنہٕ شاید بہٕ دِمو تۄہہِ حق۔ مےٚ چھُمو تۄہہِ طاقت دیُتمُت، تُہۍ کیٛازِ چھِو سُہ طاقت پرٛاوان؟ ساروی کھۄتہٕ گۄڈٕ چھُ تۄہہِ یقیٖن کرُن زِ سُہ چھُ تُہنٛدِ باپتھ۔ سُہ چھُنہٕ صرف سٹیجس پٮ۪ٹھ کھڑا انسان سٕنٛدِ باپتھ۔ یہِ چھُنہٕ صرف تُہنٛدِس پادرس باپتھ، تُہنٛدِس دفترس باپتھ چھُنہٕ۔ یہِ چھُ پرٛٮ۪تھ صُبحس ؤتھِتھ سُہ 4 گھنٹن دُعا کران۔ یہِ چھُ تُہنٛدِ باپتھ۔ وٕچھِو، مےٚ چھُمو تۄہہِ طاقت دیُتمُت زِ تُہۍ چھِو أکِس فتح یاب سٕنٛدِ کھۄتہٕ زیادٕ۔ تۄہہِ منٛز روزن وول چھُ تَمہِ کھۄتہٕ بوٚڑ یُس یَتھ دُنیاہَس منٛز چھُ۔ یُتھ چھُ سُہ، تِتھی چھِ أسۍ دُنیاہَس منٛز۔ یَتھ دُنیاہَس منٛز أسۍ چھِ گۄڈَے شیطان سٕنٛدٮ۪ن دوٗتن ہارنٲوِتھ فتح یاب۔ طاقت۔ پولسن ووٚن، چرچس باپتھ چھِ میٲنۍ دُعا زِ تُہۍ زٲنِو طاقت۔ کیٛاہ تۄہہِ چھُنا باسان زِ وۄنۍ آو وقت أسۍ پرٛاوو آزٲدی کمزور رحم والٮ۪ن روین نِش؟ وٕچھِو، اَسہِ چھُنہٕ ضروٗرت شرارت تہٕ ٹیٚچھرس تہٕ معاف نہ کرن والٮ۪ن سۭتۍ بٔرِتھ پرٛٮ۪تھ وقتہٕ کلہٕ لٹکٲوِتھ یہِ ونُن، کیٛاہ کرٕ، پوٚز ونو، بہٕ چھُس اتھ منٛز، مےٚ پٮ۪ٹھ چھُ شاید حملہٕ سپدان۔ پوٚز ووٚنمو شاما، مےٚ چھُ حملہٕ سپدان۔ ژٕ کِژھ چھکھ جایس، مےٚ پٮ۪ٹھ چھُ حملہٕ سپدان۔ ژٕ کِژھ چھکھ شاما، مےٚ پٮ۪ٹھ چھُ حملہٕ سپدان۔ بہٕ ٲسٕس یِتھو طریٖقو کتھ کران تہٕ خۄداین ووٚن مےٚ اکہِ دۄہ، یوٚدوَے ژٕ یِتھے کٔنۍ ونکھ تہٕ وۄنۍ روزی ژےٚ پرٛٮ۪تھ وقتہٕ حملہٕ سپدان۔ بہٕ چھسو از تۄہہِ سۭتۍ اتھ مُتعلق کران زِ تۄہہِ چھُ حملہٕ کرُن ہیٚچھُن، شیطانس پٮ۪ٹھ حق جماوُن ہیٚچھُن۔ تۄہہِ پزِ صُبحس ؤتھِتھ یہِ ونُن، بہٕ چھُس زانان زِ بہٕ کُس چھُس مسیحس منٛز۔ شیطان جان گوٚو یوٚدوَے ژٕ از ہیٚکھ نہٕ مےٚ پتہٕ پتہٕ، کیٛازِ کہِ بہٕ ہیٚکہٕ ژےٚ گۄڈے پٮ۪ٹھ ؤنِتھ، یۄس ژےٚ چال آسٮ۪تھ سوٗنٛچمٕژ، بہٕ دِمے ژےٚ گۄڈے مت۔ ساروی کھۄتہٕ عظیٖم چھُ مےٚ منٛز روزان۔ آمیٖن۔ تۄہہِ پزِ پانس سۭتۍ کتھ کرٕنۍ شروٗع کرٕنۍ۔ یُتھ سُہ چھُ، تِتھی چھِ أسۍ یَتھ سنسارس منٛز۔ وۄنۍ بوٗزِو تُہۍ یِم کینٛہہ کتھٕ تہٕ پتہٕ کرٕ بہٕ ختم۔ سُہ چھُ خۄداے سُنٛد اولاد تہٕ أسۍ چھِ خۄداے سٕنٛدۍ اولاد۔ نیٚچِو چھِ، سُہ چھُ یازک تہٕ بادشاہ۔ تہٕ رومیو 5:17 مُطٲبِق أسۍ چھِ زندگی منٛز بادشاہن ہٕنٛدۍ پٲٹھۍ راج کرُن مذہب دٔسۍ۔ مُقدس کِتاب 5:9-10 مُطٲبِق أسۍ چھِ وۄنۍ پننِس خۄدایَس باپتھ بادشاہ تہٕ یازک۔ سُہ چھُ ساروی کھۄتہٕ عظیٖم ڈاکٹر تہٕ صحت مند، تہٕ اَسہِ چھُ بٮ۪مارن پٮ۪ٹھ اَتھٕ تھاونہٕ باپتھ وننہٕ آمُت زِ سُہ چھُ دُنیاہُک گاش۔ متی 5 منٛز چھُ وننہٕ آمُت زِ أسۍ چھِ دُنیاہُک گاش۔ سُہ چھُ زِندٕ آب، تہٕ یہِ تہِ چھُ وننہٕ آمُت، سٲنِس یٔڈ تہٕ منٛز وسہِ زِندٕ آب۔ سُہ چھُ کُل، أسۍ چھِ لٔنٛجۍ۔ سُہ چھُ ژاروو، أسۍ چھِ تسٕنٛدۍ میکٹ۔ سُہ چھُ اصلی بُنیادٕچ کٔنۍ، أسۍ چھِ آمُت وننہٕ زِندٕ کٔنۍ، یُس زن أکِس روحٲنی گرس منٛز چھُ لگاونہٕ آمٕژ۔ سُہ چھُ مسیح خطاب وول تہٕ أسۍ تہِ چھِ خطاب وٲلۍ، ییٚمہِ سۭتۍ تس چھُ آمُت دِنہٕ، کُنہِ بیٚیہِ طاقتہٕ سۭتۍ نہٕ، تمی طاقتہٕ سۭتۍ، تمی طاقتہٕ سۭتۍ ییٚمۍ سُہ مردو منٛز زِندٕ کوٚر، تمی روح سۭتۍ ییٚمۍ تس خطاب دیُت۔ اَسہِ چھُ تمہِ چیٖز سۭتۍ خطاب آمُت دِنہٕ۔ وۄنۍ چھِ أسۍ خۄداے سٕنٛدۍ سۭتۍ وٲلۍ۔ بہٕ چھَس نہٕ بیان ہٮ۪کان کٔرِتھ، یہِ کوٗتاہ حٲرٲنی وول چھُ۔ سُہ چھُ اَسہِ منٛز روزن یِوان۔ سُہ چھُ اَسہِ یِم سٲری شاندار چیٖز دِوان۔ تہٕ تِم پرٛاونہٕ باپتھ چھِ أسۍ خۄداے سٕنٛدۍ وعدٕ زاننٕچ ضروٗرت۔ اَسہِ چھِ خۄداے سٕنٛدِس وعدس پٮ۪ٹھ یقیٖن کرنٕچ ضروٗرت۔ اَسہِ چھُ پرٛٮ۪تھ ورتاو صحیح کرنٕچ ضروٗرت، یُتھ اَسہِ نِش سُہ چھُ، یہِ سُہ وَنان مےٚ نِش چھُ۔ تُہۍ چھِو بے خوف تہٕ پانس پٮ۪ٹھ بھروسہٕ آسن وٲلۍ بننہٕ خٲطرٕ تیار؟ پٔزۍ پٲٹھۍ، تۄہہِ چھِو اَمِچ وٮ۪ژھ پننہِ زندگی منٛز؟ میٲنۍ کِنۍ چھِ زیادٕ تر لوٗکن اَمِچ ضروٗرت۔ تۄہہِ چھا پتہ زِ پرٛٮ۪تھ کٲنٛسہِ چھُ خوفُک مُقابلہٕ پٮ۪وان کرُن، مگر اَسہِ چھُنہٕ اَتھ برٛونٛہہ کنہِ ہار مانٕنۍ۔ شیطان چھُ یژھان زِ أسۍ گژھو تسٕنٛدۍ بنٕنۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔